اسرار کہِ ژےٚ چھُے عیال، اَتھ کیٛاہ کَرَکھ؟ زٕ بَچہٕ ٲسۍ یِمَن تَمہِ ساتہٕ، زوٗن تہٕ بابہٕ حٲدر اوس تِمَن ناو۔ تہٕ یِمو فرمووُکھ، تِم أنِوُکھ تُہۍ یوٗرۍ۔ تِم کۭتیٛاہ بٔڑۍ ٲسۍ تِمن دۄہن؟ تِم ٲسۍ تَمہِ ساتہٕ موسوٗم حظ، تِم ٲسۍ لۄکٕٹۍ تَمہِ ساتہٕ۔ لۄکٕٹۍ ٲسۍ تِم۔ لۄکٕٹۍ ٲسۍ تِم۔ تَمہِ پَتہٕ أنِکھ برونٛٹھ کُن تہٕ یِمو تھٲے پانَس نِش سٲیِتھ۔ پَنُن کھُرگٔے مُبارک تھووُکھ پٮ۪ٹھ تہٕ دُعا موٚنگُکھ۔ تِم سَپٕدۍ تَمی ساتہٕ رحمتِ حق۔ ییٚمہِ ساتہٕ دۄدٕ قطرٕ یِمَن ٹایمَن ڈٔلِتھ اوٚنُن تہٕ یِمَن کوٚرُن پیش، مگر یِم وٲتۍ اَتھ حُجرِ مُبارَس نٮ۪بَر کُن۔ اَتہِ اوس یہِ گُفتگوٗ چَلان۔ اَمہِ دِژ ترٛۄیہِ کِنۍ نظر، اَتہِ اوس نوٗرٲنی شخص، اَتہِ اوس نوٗر چمکان۔ تہٕ أمۍ مُژروو دروازٕ۔ ییٚلہِ أمۍ دروازٕ مُژروو تہٕ اَتہِ یِم نوٗرٲنی شخص، تِم ژٔلۍ جانوَر لٲگِتھ داریو کِنۍ۔ تِم ژٔلۍ جانوَر لٲگِتھ داریو کِنۍ۔ أمۍ کوٚر دۄدٕ قطرٕ پیش، علمدارا فرمووُس، گوٚبریا، ژےٚ کیٛازِ اوٚنُتھ غٲرِ ٹایمہِ یہِ دۄدٕ قطرٕ؟ وۄنۍ یہِ ژےٚ ییٚتہِ وٕچھُتھ، یہِ ؤنۍ زِ نہٕ کٲنٛسہِ۔ اگر ژٕ یہِ کٲنٛسہِ وَنَکھ، ژٕ مَرَکھ۔ ییٚمہِ ساتہٕ أمۍ یہِ منظر وٕچھ، یُس یہِ پایہِ مُبارک یُس کٲنٛسہِ چھُنہ؟ اہن حظ۔ آ، یہِ پایہِ مُبارک۔ آ، اورٕ چھِ یِوان تار لوٚگ حظ۔ یہِ چھِ سۄ کٔنۍ حظ، یَتھ پٮ۪ٹھ یِم دَگان ٲسۍ حظ یہِ۔ اہن حظ۔ السلام علیکم جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم جا رہے ہیں بڈگام، وہاں پر زیارت شریف ہے شیخ العالم رحمۃ اللہ علیہ کی۔ آج ہم اس جگہ پر جاتے ہیں، اس جگہ کی جو بھی ہسٹری ہے، آج انشاءاللہ ہم کوشش کریں گے جاننے کی۔ جی، اس وقت ہم ہیں ریلوے اسٹیشن سوپور میں۔ یہاں سے ہمیں جانا ہے ٹرین میں بڈگام، پھر بڈگام سے آگے ہمیں جانا ہے دریگام، وہاں پر زیارت شریف ہے شیخ العالم رحمۃ اللہ علیہ کی۔ جی، ٹرین آ گئی ہے، اب ہم نکلتے ہیں یہاں سے۔ بسم اللہ توکلت علی اللہ، لا حول ولا قوۃ الا باللہ۔ جی، الحمدللہ، ہم پہنچ چکے ہیں بڈگام۔ یہاں سے آگے ہمیں جانا ہے دریگام۔ چلیں، دیکھتے ہیں آگے کیا ہوگا۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ زیارت شریف میرے سامنے ہے۔ آئیے، اب زیارت شریف پہ پہلے جاتے ہیں۔ جی، یہ ہے زیارت شریف سامنے۔ ماشاءاللہ، خوبصورت زیارت شریف ہے۔ آج تک ہم نے سنا تھا اس زیارت شریف کے بارے میں، آج اللہ کے فضل سے ہم یہاں پر پہنچے۔ یا اللہ، یا رحمان، یا رحیم۔ یہ ہے جامع مسجد، اس کا کام بھی ابھی چل رہا ہے یہاں پر۔ یہ بھی خوبصورت مسجد شریف ہے۔ جی۔ اللہ اکبر۔ سلمان وٕچھان آسے خواب لاران ڈیوٹھُن۔ آ جناب، کوٚت حظ گژھکھ یا مصطفیٰ؟ جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ صلی اللہ علی وعلی آل۔ ووٚن حضرتن پھیرِتھ جواب، وُنہِ نِندرِ چھا میٲنی سہا؟ قتل الحسین بکربلا، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ رٹ دامانِ آلِ رسول، ہرگز ژٕ ما روزکھ ملول۔ روزکھ نہٕ در غم مبتلا، جانان چھُم در کربلا۔ صلی اللہ علیہ وعلی آل محمد وأصحاب محمد وأهل بيته وأزواج محمد وذريات محمد۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. اللهم تقبل منا ما قرأنا من الآيات البينات، كلمات التهليلات، صلوات الزاكيات، درود أذكار، جميع ختمات المعظمات ومولود مقدس محمد عربي صلى الله عليه وسلم، بلغ ثوابها إلى روح پرفتوح منور مزكى سلطان الأنبياء برهان الأصفياء طبيب حاذق علت بیماران گناہ شفاعت دستگاہ رسالت پناہ، یعنی کہ احمد مجتبیٰ محمد رسول اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یَتھ منٛز کیٛاہ چھِ؟ یَتھ ہٲیِو تُہۍ اَسہِ۔ یِہوٚے گوٚو ییٚمۍ تارَن۔ یُس پانہٕ مُبارک کٲنٛسہِ چھُنہ؟ اَہَن حظ۔ آ، یِہوٚے۔ پایہِ مُبارک۔ آ، اورٕ چھِ یِوان تار لوٚب حظ۔ دۄیو سایڈو چھِ یِم، چھِنہٕ حظ؟ اَہَن حظ، آ، أسۍ حظ پایہِ مُبارک چھِنہ یِوان۔ یہِ گٔے سۄ کَنہِ یَتھ پٮ۪ٹھ یہِ۔ یہِ چھِ سۄ کٔنۍ حظ، یَتھ پٮ۪ٹھ یِم دَگان ٲسۍ حظ یہِ۔ اَہَن حظ، آ۔ نہ حظ۔ یہِ چھِ گژھِ آمٕژ واریاہ ٲسمٕژ۔ یا اللہ یا رحمان۔ یِم چھِ أہٕنٛدۍ تبرُکات، چھِنہٕ حظ؟ اَہَن حظ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حظ؟ مےٚ جناب چھُ ناو غلام قادر بیگ درٛیگامی۔ درٛیگام حظ۔ حضرت۔ تہٕ تُہۍ چھِو روزان ییٚتی حظ درٛیگام؟ أسۍ روزان ییٚتہِ درٛیگامٕے حظ روزان۔ حضرت، یہِ زیارت شریف، یہِ کٔمۍ سٕنٛز زیارت شریف چھِ ییٚتہِ حظ؟ یہِ چھُ ییٚتٮ۪ن أسۍ وٕنکیٚنَس ٹھٔہرِتھ چھِ، یہِ چھُ علمدارِ کشمیر رحمتہ اللہ تعالیٰ علیہ تِہٕنٛز زیارت شریف ییٚتٮ۪ن حظ، ییٚتٮ۪ن تِمن 12 ؤرین تشریف تھوٚومُت چھُ تہٕ ییٚتٮ۪ن تِمن پنٕنۍ عبادتُک ثمر حٲصِل گوٚمُت چھُ۔ ییٚتہِ چھِکھ تِمو عبادت کٔرمٕژ حظ؟ عبادت کٔرمٕژ 12 ؤرین۔ تہٕ 12 ؤرین دورانٕے چھُ تِمن پنٕنۍ عبادتُک ثمر ییٚتھی گوٚمُت حٲصِل۔ تہٕ ییٚلہِ زن تِمو فرموو، کھٮ۪ن چٮ۪ن گوٚو ژار، زیارت گٔے درٛیگام۔ شیخ العالم رحمتہ اللہ علیہ سٕنٛدِس بارس منٛز کیٛاہ چھِو تُہۍ زانان؟ سُہ ؤنۍ تو اَسہِ حظ۔ حضور شیخ العالم رحمتہ اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ عمرِ 30 ؤری وٲتۍ یِم، تہٕ یِم ٲسۍ اللہ تعالیٰ ہن ازلے مقبوٗل کٔرمٕتۍ، تہٕ یِمو ژھُن پنُن گرٕ بار آل عیال ترٲیِتھ تہٕ درٛاے اللہ تعالیٰ سٕنٛزِ وتہِ منٛز دورانِ سفرس۔ تہٕ پنُن عیال ترٛووُکھ أتی، تہٕ یِمو روٚٹ غارِ شریف تہٕ قیمو، ییٚمہِ ساتہٕ قیمس غارِ شریفس منٛز ژاے، تتہِ کوٚر یِمو قیام۔ تہٕ یِمن آیہِ پنٕنۍ خاندارِنۍ، کوٚرنس اسرار، ژےٚ عیال چھُے، ژےٚ خاندارِنۍ چھے، ژےٚ کیٛازِ رٔٹ تنہٲیی؟ تنہٲیی کیٛازِ رٔٹٕتھ ژےٚ؟ تۄہہِ کیٛاہ رٔٹ تنہٲیی؟ تِمو فرمووُس، بس اللہ تعالیٰ گژھِ ژارُن تہٕ پروردگارس گژھِ کھوژُن۔ تہٕ تِمو کوٚرُس اسرار کہِ ژےٚ چھُے عیال، اتھ کیٛاہ کرکھ؟ زٕ بچہٕ ٲسۍ یِمن تَمہِ ساتہٕ، زوٗن دٮ۪تھ تہٕ بابہٕ حٲدر اوس تِمن ناو۔ تہٕ یِمو فرمووُکھ، تِم أنِکھ تُہۍ یوٗرۍ۔ تِم کۭتیٛاہ بٔڑۍ ٲسۍ تِمن؟ تِم ٲسۍ تَمہِ ساتہٕ موسوٗم حظ، تِم ٲسۍ لۄکٕٹۍ تَمہِ ساتہٕ۔ لۄکٕٹۍ ٲسۍ تِم۔ لۄکٕٹۍ ٲسۍ تِم۔ تَمہِ پَتہٕ أنِکھ برونٛٹھ کُن تہٕ یِمو تھٲے پانَس نِش سٲیِتھ۔ پنُن کھُرگے مُبارک تھووُکھ پٮ۪ٹھ تہٕ دُعا موٚنگُکھ۔ تِم سپٕدۍ تَمے ساتہٕ رحمتِ حق۔ ییٚمہِ دُنیا۔ اَمہِ دُنیا۔ یہِ کَتھ جایہِ ٲس تہٕ یِم ٲسۍ تَمہِ ساتہٕ اَتہِ حظ کایمو۔ کایمو، سُہ کَتھ جایہِ چھُ یِوان حظ، کَمہِ سایڈٕ؟ چھُ یِوان وَرمُت اَتھ حظ، یَتھ یُس چھُ یہِ پُلووم سایڈ حظ۔ پُلووم سایڈٕ چھُ یِوان۔ اچھا، ٹھیٖک، پَتہٕ گٔے تِم ییٚمہِ دُنیا حظ۔ تِم گٔے ییٚمہِ دُنیا تہٕ تَمہِ پَتہٕ ووٚتھ حظ زبردست کورام ووٚتھ تہٕ أمِس بوٗز مالنہِ کہِ تِم آیہِ زبردست پٲٹھۍ ژٔسِتھ تہٕ تِمو کوٚر تَمہِ ساتہٕ أمِس کیس اسلام آباد تھانَس منٛز۔ تھانہٕ دارَن سوٗز أمِس پُلیٖس، پُلسہٕ وول اَکھ سوٗزُن تَمہِ ساتہٕ۔ ییٚلہِ اوٚتنَس تِم وٲتۍ، تِمو کوٚر تکرار أمِس غارِ شریٖفَس منٛز۔ دوٚپنَس، "ژٕ چھُکھ اَتٮ۪ن گاڈ رٔٹِتھ بِہِتھ، ژٕ نیر نٮ۪بر۔" تہٕ علمدارِ کشمیر رحمتہ اللہ تعالیٰ علیہ درٛاے غارِ شریٖف منٛز نٮ۪بر تہٕ فرمووہَس، تہٕ ضعیٖفَس تہٕ کمزورَس سۭتۍ گوٚژھ نہٕ یوٗت تکرار یُن کرنہٕ کینٛہہ۔ أسۍ چھِنہٕ گار روٚٹمُت کینٛہہ، أسۍ چھِنہٕ ژٔلمٕتۍ کینٛہہ، أسۍ چھِ تنہٲیی رٔٹمٕژ۔ تہٕ تِمو ہیٚژ أمِس چپاتھ کڑٕنۍ۔ ییٚلہِ تِمو چپاتھ ہیٚژ کڑٕنۍ، تہٕ تٔمِس گٔے نرِ زٕ روٗزِتھ حظ۔ پُلسہٕ وٲلِس۔ پُلسہٕ وٲلِس گٔے نرِ زٕ روٗزِتھ۔ ییٚلہِ تٔمۍ یہِ کرامات وٕچھ، اَتھ کرامتَس دوران کٔر تِمو کٲم، تِمو کوٚر پَتہٕ یِہُنٛد دامن تہٕ تِمو ژھُن پَنُن گرٕ واترٲوِتھ، تِم تہِ روٗدۍ پَتہٕ أمۍ سٕے سۭتۍ۔ تِم روٗدۍ پَتہٕ یِمنٕے سۭتۍ۔ پَنٕنۍ سۭتۍ خدمت کرنہٕ خٲطرٕ۔ ٹھیٖک۔ پَتہٕ ییٚمہِ ساتہٕ أمِس باقٕے عیال، أمِس پَتہٕ أمِس موج، دوٚپنَس، "نُندیو گَپھ چھی گگر تہٕ بِچی، نُندیو سٕہہ تہٕ شال ما یِنَے؟" دوٚپنَس، "موجی، یِم حظ چھِ بیٚنہِ تہٕ بٲیی، بہٕ نے تھاجہِ بَتہٕ کھٮ۪مَے۔" تَمہِ پَتہٕ دوٚپنَس، "اَہنُو نُندیا، ژےٚ چھُے مےٚ دۄد دیُتمُت تَمہِ پَتہٕ 2.5 ؤرِیَن، تہٕ تَتھ پٮ۪ٹھ چھِ زِندگی چٲنۍ بَنیمٕژ۔" تٔمۍ کوٚر کَنہِ حُکُم اَتٮ۪ن، کَنہِ لوٚگ نَلکہٕ، کَنہِ منٛز درٛاو دۄد تہٕ دوٚپنَس، "رَٹھ، کوتاہ چھُ دۄد تہٕ تہِ نِیِو تُہۍ واپَس۔" دوٚپنَس، "نا، ییٚمہِ ساتہٕ ژےٚ کرٛنٛزٕے یوت چھُے پَنُن، جسم چھُے ژےٚ میون، ییٚمہِ ساتہٕ مےٚ چھُکھ پولُکھ۔" أمۍ دِژ دٕنَن، اَتہِ پیوٚو ماز سٲلِم پَتھر، کرٛنٛزٕے یوت روٗد موٗجوٗد۔ اَمہِ منٛز درٛاو یعنی روح، سُہ بیوٗٹھ کُلِس پٮ۪ٹھ جانوَر لٲگِتھ۔ دوٚپنَس، "نندیا، مَتہٕ کر تہٕ وۄنۍ، وۄنۍ نا وَنے بہٕ زانٛہہ۔" تہٕ تَمہِ پَتہٕ آو بیٚیہِ سُہ روح بیوٗٹھ کرٛنٛزَس منٛز تہٕ بجسمِ اطہر روٗد علمدارِ کشمیر رحمتہ اللہ تعالیٰ عبادت کران۔ عبادت۔ یہِ چھُ اَتٮ۪نَس۔ تَمہِ پَتہٕ درٛاے یِم دورانِ سفرَس۔ ییٚمہِ ساتہٕ دورانِ سفرَس یِم درٛاے، یِم پھِرۍ کشمیٖرَس ژۄپور اَتھ پنٛنِس سفرَس دوران۔ یِمو وٕچھ سختی تہِ، یِمو وٕچھ مُشکِلات تہِ۔ یِمو چھِکھ سٲرسٕے کشمیٖرَس پھیوٗرمُت۔ یِم چھِ سٲرسٕے کشمیٖرَس پھیٖرمٕتۍ، کیٛازِ یِہِنٛز زیارت چھِ جا بجا، یِہِنٛز زیارت ہر کُنہِ جایہِ۔ ہر کُنہِ جایہِ۔ مگر بلکہِ چھُ تمام زیارتو منٛز چھُ زیارت دریگامٕز۔ دریگام۔ آ، بِلکُل۔ ییٚتہِ چھُ تھٔز زیارت حظ، کیٛازِ یہِ چھُ 12 ؤرِیَن یِمو قیام کوٚرمُت، یِمو چھُ ییٚتٮ۪نَس بحیثیتِ یِہِنٛدِس عبادتَس ثمر تہِ میوٗلمُت، یِمن جلوے رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ تَوَے فرموو یِمو کھٮ۪ن چٮ۪ن گوٚو ژار، زیارت گٔے دریگام۔ اچھا، ییٚمہِ ساتہٕ یِم دریگام وٲتۍ، کۭتِس کالَس کٔرٕکھ یِمو عبادت تہٕ اَمہِ دۄہ کیٛاہ ٲس یِمَن ایج؟ ییٚمہِ ساتہٕ یِم اَتھ دوران سفرِ دورانَس منٛز ٲسۍ، یِم وٲتۍ وارٕ وارٕ وٲتۍ یِم سُتہارن۔ سُتہار۔ سُتہارُن چھُ بیٖروٗ سایڈٕ حظ اَکھ گام اَکھ۔ یِم وٲتۍ تور، تَتہِ پٮ۪ٹھ درٛاے یَپٲرۍ کِنۍ چھُ گوجُر تَتھ وَنان، تہٕ سردی ٲس، روٗد اوس زبردست، یِمَن اوس پَے یِم وارٕ کُن ووت یِمَن سٮ۪ٹھاہ تکلیٖف۔ ییٚلہِ یِمَن تکلیٖف ووت، یِمو بَنوو گاسُک پُلوور حظ، تٔتھۍ پٮ۪ٹھ ٲسۍ پَکان، بابا نصر صٲب اوسُکھ سۭتۍ، تہٕ یِم وٲتۍ اَپٲرۍ کِنۍ پارنیوٗ، ییٚتہِ زَن یِہُنٛد اَکھ خلیٖفہٕ چھُ وٕنکٮ۪ن، تَتھ چھُ تَتہِ زیارت تِہِنٛز، تہٕ تِمو چھُ تَتہِ تشریٖف تھوٚومُت۔ تَمہِ پَتہٕ وٲتۍ کرٛمشیر، کرٛمشیر پٮ۪ٹھ کوٚرُکھ اِرادٕ دریگام ترنُک حظ۔ یِمن اوس گۄڈَے اِرادٕ دریگام یِنُک۔ صحیح۔ تہٕ ییٚمہِ ساتہٕ دریگام کُن تٔرۍ تہٕ وق اوس دِگر۔ دریگامَس تہٕ کرٛمشیرَس درمیان چھُ جگہ اَکھ، اَتٮ۪ن چھُ کیٛاہ چھِ وَنان حظ، اَکھ کَنیٖنہ اَکھ، تَتھ چھِ وَنان پِرٕ کٔنۍ۔ پِرٕ کٔنۍ۔ اَتھ پٮ۪ٹھ کوٚر یِمو نٮ۪مازِ دِگر ادا۔ ییٚلہِ یِمو نٮ۪مازِ دِگر ادا کوٚر، اَتھ کَنہِ پٮ۪ٹھ چھُ عکٲسی یِہِنٛدۍ، اَتھ پٮ۪ٹھ چھِ یِم اُستخان مُبارکَن عکٲسی گٔمٕژ اَتٮ۪نَس۔ ییٚمہِ ساتہٕ یہِ کَتھ جایہِ چھِ یہِ کٔنۍ؟ یہِ چھےٚ ییٚتی دریگامَس مطلب نیٚبرٕ کَنہِ حظ۔ اچھا، ٹھیٖک۔ 1.5 کِلوٗمیٖٹر دوٗر تہٕ 1.5 کِلوٗمیٖٹر کَمٕے، 1-2 جریٖبہٕ دوٗر۔ تہٕ اَتٮ۪نَس کٔر یِمو نٮ۪مازِ دِگر ادا۔ یہِ چھُ اَکھ توبرُک اَتٮ۪ن یہِ کٔنۍ، اَتھ چھِ وَنان أسۍ پِرٕ کٔنۍ۔ پِرٕ کٔنۍ۔ اَتہِ پٮ۪ٹھ اوٚنُکھ تشریٖف تہٕ آے دریگام۔ ییٚتہِ ٲسۍ تَمہِ ساتہٕ، یہِ اوس جنٛگُل دراصل بُنیٲدی، ییٚتہِ ٲسۍ کینٛہہ چوٗلٕے تَمہِ ساتہٕ۔ اَکھ گرن آو سرِ راہ ییٚتٮ۪نَس، تٔمِس ٲسۍ وَنان سنگرم گنے۔ تٔمِس ٲسۍ سنگ گنے وَنان، پَتہٕ ٲسۍ تٔمِس وَنان سنگرم گنے۔ یہِ گوٚو وارٕ وارٕ گوٚو یِہِنٛدِس اَتھ دروازَس پٮ۪ٹھ، اَتہِ ٲس أہٕنٛز خاندارنۍ، أمِس چوٗلَس پیوٚمُت۔ ییٚمہِ ساتہٕ چوٗلَس أمۍ پیوٚمُت اوس، أمِس کوٚر یِمو اصرار، فرمووُس، "اَسہِ گٔژھ کانٛگٕر تَپنہٕ خٲطرٕ، اَسہِ گٔژھ سردی۔" ییٚلہِ اَمہِ دٮ۪دٕ صٲب یہِ وُچھ، أمِس یِمو سُہ اوس، یِم ٲسۍ کٲشِرۍ پٲٹھۍ پرٛٲنۍ پَلو لٲگِتھ، یِمَن ٲسۍ اَتھ جامہٕ مُبارک پایوَنٛد کٔرِتھ، أمۍ کوٚر گُستٲخی یِمَن سۭتۍ تھوڑا سا۔ یِمو کوٚر أمِس عرض، دوٚپُس، "ہَتہٕ حظ، تُہۍ چھِو، کیٛاہ چھِ وَنان، جَنٛدٕ لگ بگ چھُو پَکان تہٕ تُہۍ چھِو اَمی پھنٛدٕ منٛز درٛامُت۔" تہٕ مےٚ گٔیو ہٲبتھ۔ لہذا کانٛگٕر دِژٕکھ نہٕ کِہیٖنۍ۔ تہٕ یِمو فرمووُس، یِنی گرا، گژھٕنۍ گرا، مےٚ گٔژھ کانٛگرا تَپٕنۍ کِژھٕے۔ کَتھ کِژھ لٔزٕر وۄگٕنۍ لٔرا، کٲلے مَرکھ یہِ کَتھ کِژھٕے۔ اَمہِ پَتہٕ درٛاے بادن ڈاکھ آسے واپس، کینٛہہ قدم کٔڑِکھ تہٕ جامہِ مبارکن ترٛٲوٕکھ نظر۔ اَتہِ وُچھ نا یِمو پنٕنۍ جامہِ مبارکن پیوند کٔرِتھ۔ ہُمۍ چھُس نا ووٚنمُت، جنٛدٕ مُتا لٲگِتھ چھُو، اَمی پھنٛدٕ منٛز چھُو تۄہہِ درٛامُت۔ اَتہِ نظر ترٛٲوٕکھ، دوٚپُکھ، کٔشیٖرِ پھیوٗرُس أنٛدی أنٛدی۔ کٲنٛسہِ نوٚو مُژرُم برٛٲنٛدی بَر، تَوَے جنٛدس کٔرِم پیوندی۔ دوٚپُکھ، یہِ پٔتہِ فقیٖر پھنٛدی درٛاو۔ یی ونان ونان کینٛہہ قدم کٔڑِتھ پکان چھِ، ییٚتٮ۪ن چھِ مسجد شریٖف، تَمیُک معاینہٕ تۄہہِ کوٚروٕ۔ اَتٮ۪ن ٲس لۄکٕٹ مسجد شریٖف تَمہِ ساتہٕ، یِمو ژون تشریٖف اوٗرۍ۔ ییٚمہِ ساتہٕ یِمو تشریٖف اور ژون تہٕ تَمہِ پَتہٕ ٲسۍ اَتہِ کینٛہہ نفر تہٕ بیٚیہِ اوس سنگرم گنے۔ سنگرم گنس چھَنہٕ پتہ یہِ گوٚو سون گرٕ تہٕ أمِس چھَنہٕ پتہ یہِ آو، کیٛاہ چھِ وَنان، سانہِ گرِ کِنۍ۔ نہ چھُ علمدارس پتہ، سُہ اوس اُہُنٛد گرٕ۔ تہٕ یِم چھِ فرماوان، علمدارِ کشمیر چھُ، ییٚلہِ یہِ کرٛمشیر پٮ۪ٹھ یور تٔرۍ نا، اَتہِ چھُ وَنان، یُس یہِ ریٚش نام، یُس یہِ ریٚش نامَس منٛز چھُ فرماوان علی صٲب، تِم فرماوان اَتی پٮ۪ٹھٕ تٔرۍ بوقتِ شام درے گام، ہوا یوٗت سرد اوس، سردی لٔجِکھ تام، مکانہٕ اکھ وُچھُکھ تامَتھ سرے راہ، پیٚیَکھ کانٛگٕر ضروٗرت، توٚت گٔے شہنشاہ۔ تَمہِ پَتہٕ کوٚر یِمَس کلام تہٕ اَمہِ ساتہٕ یہِ کانٛگٕر بَنیکھ کِہیٖنۍ، سُہ آے مسجد شریٖفَس منٛز۔ مسجد شریٖفَس منٛز ییٚمہِ ساتہٕ اور وٲتۍ، اَتہِ چھِ یِمَن سردی لٔجمٕژ تہٕ سنگرم گنیَس کُن چھِ یِم چھِ اَتٮ۪ن فرماوان پانَس سۭتۍ۔ یِم چھِ فرماوان، منٛگہٕ ہا تہٕ منٛگنَس چھَنہٕ کانٛہہ باتھا، چھےٚ منٛگنَس تہٕ مرنَس اَکٕے پِتھ۔ یہِ چھُ فرماوان علمدارِ کشمیر رحمتہ اللہ علیہ، بہٕ منٛگہٕ ہا، مگر منٛگُن تہٕ منٛگُن چھِ ہِشی کتھا، ییٚلہِ نہٕ میوٗل، تیٚلہِ کیٛاہ فٲیدَے آو؟ اچھا، حاتم تائی جگ دیو داتا، پانے داتا بیٚیہِ ہن ہِتھ۔ یِتھ کٔنۍ وَنان چھِ پرٛٲنۍ، دَپان ٲسۍ، موٚنگُتھ ہے تہٕ میوٗلُے کون، ہاں؟ میوٗلُے نہ تہٕ موٗدُکھ کون؟ یہِ چھُ علمدارِ کشمیر اَتٮ۪ن فرماوان۔ سنگرم گنیَس توٚر فِکرِ، یہِ گژھِ آسُن بُزرگ۔ یہِ گژھِ آسُن بُزرگ۔ کیٛازِ؟ ییٚلہِ زَن علمدارن فرموو، آدن پھیوٗرُس ڈورٮ۪ن ڈارن، آدن پھیوٗرُس ڈورٮ۪ن ڈارن، عمر والہِ گٔیم کھارن سۭتی۔ بہٕ تہِ ووٚن روزُس ژۄنوٕنۍ پیارن، دیوتُلہنم ستارن سۭتی۔ تتہِ گۄناہ گارن بیوٚن بیوٚن ژارن، تھرٕ چھِم لگوان گۄناہ گارن سۭتی۔ تتہِ ثواب گارن بیوٚن بیوٚن ژارن، تھرٕ چھِم لگوان گۄناہ گارن سۭتی۔ مگر پُل صراطس تار ییٚلہِ تارن، مےٚ چھَم اُمید ژون یارن سۭتی۔ سُہ گوٚو لا تقنطوا من رحمة الله۔ کہِ علمدارِ کشمیر تمام کلام چھُ قرآنِ مجیدُک یعنی تفسیٖر تہٕ اَمیُک معنی۔ سُہ گوٚو لا تقنطوا من رحمة الله، کہِ اَتٮ۪ن روٗز وۄنۍ رحمت اللہ تعالیٰ ہَس، رسوٗلِ پاک صلی اللہ علیہ وسلم اُمید۔ تہٕ دوٚپُکھ، اَتٮ۪ن فرمووُکھ، چھَم اُمید ژون یارن سۭتی۔ اَتٮ۪ن ووٚتھ، ییٚمہِ ساتہٕ یِمن نٮ۪ماز ادا کٔر تہٕ علمدارس فرموو أمۍ، سنگرم گنٮ۪ن، عرض کوٚرنس، حضوٗر، تُہۍ أنۍتو تشریٖف میون گرٕ، بہٕ نِمو تۄہہِ گرٕ، تَتٮ۪ن کٔرِو تُہۍ کینٛہہ تناوُل۔ یِمو کوٚر دعوت قبوٗل تہٕ پکان پکان چھِ وٲتۍ أتھۍ دروازس پٮ۪ٹھ، یَتھ دروازس پٮ۪ٹھ أمِس کانٛگرِ جواب گوٚمُت اوس۔ أمِس سنگرم گنٮ۪س چھَنہٕ پتہ، میانہِ خاندارنہِ چھُ أمِس جواب کوٚرمُت۔ تہٕ لہذا سنگرم گنٮ۪ن فرموو أمِس پننہِ خاندارنہِ، دوٚپنس، یہِ چھُ مہمان اللہ تعالیٰ سُنٛد، أمِس کٔرۍ زِ مہمان نوٲزی، أمِس کٔرۍ زِ خدمت۔ تَمہِ پَتہٕ ییٚلہِ یِمو تھوٚو اَتٮ۪نَس تشریٖف تہٕ بیٖٹھۍ اَتٮ۪نَس علمدار سنگرم گنٮ۪س گرِ تہٕ فرمووُکھ، کیٛاہ چھِ وَنان، تۄہہِ کیٛاہ، یِمو کوٚر عرض، حضوٗر، تُہۍ کیٛاہ کھیٚیِو، تُہۍ کیٛاہ کھیٚیِو، سیُنا کیٛاہ کھیٚیِو؟ ووٚنُن سنگرم گنہِ خاندارنہِ۔ یِمو فرمووُس، کیٛاہ چھِ وَنان، تۄہہِ کیٛاہ چھُ سیُن حظ؟ یِمو کوٚر عرض، اَسہِ چھُ گۄگجہِ تہٕ ماز۔ اَسہِ چھُ ماز تہٕ بیٚیہِ گۄگجہِ سیُن۔ یِمو فرمووُس، آسَے پوٚژھوٗ تہٕ برتم ہاوس، آلُژ کرتم گاو تہٕ ووٚژھ۔ آسَے پوٚژھ تہٕ برتم ہاوس، آلُژ کرتم گاو تہٕ ووٚژھ۔ پرٛکتھ مہرِنۍ زُو مہرازا، نکتھ مازان یی مےٚ گوٚژھ۔ یہِ چھُ علمدار اَتٮ۪نَس فرماوان۔ دۄد گٮ۪و، گُرسا، گۄگجہِ تہٕ مازا، ژٕ تہِ بیٚنہِ وازا، بہٕ تہِ بیٚنہِ پوٚژھ۔ یہِ فرموو یِمو اَتٮ۪نَس۔ روح ییٚلہِ مرِ نِش کرِ پروازا، ژٕ تہِ کیُتھ وازا تہٕ بہٕ تہِ کیُتھ پوٚژھ۔ یہِ فرموو علمدار واپس۔ اَتی فرمووُس، بہٕ چھُس نہٕ گۄگجہِ تہٕ ماز کھٮ۪وان کینٛہہ۔ اگر دۄدٕ قطرٕ ہنا آسہِ ہے، بہٕ کرٕ ہا تناوُل سُے۔ تہٕ یِمو کوٚر عرض، حضوٗر، اَسہِ حظ چھےٚ مالہِ نِش گاو حظ، سۄ چھِ دۄدٕ پاکھ دِوان، سۄ آسو بہٕ تھاوان تۄہی۔ ییٚمہِ ساتہٕ یِمو دۄدٕ قطرٕ تہٕ بَتہٕ پھوٚل ہنا کھیٚیہِ تہٕ دۄدٕ قطرٕ ہنا چیٚیَکھ، صُبحن ییٚلہِ نیٚنٛدرِ ؤتھۍ، یہِ یِہٕنٛز خاندارِنۍ چھِ کَڑان حظ چاروٲے گانہٕ منٛز۔ ییٚلہِ چاروٲے گانہٕ منٛز چھِ کَڑان، یِمَن منٛز چھِ اَکھ کھوکھرا گاوا اَکھ، یہِ حظ چھِ أمِس وۄہوان زبردست پٲٹھۍ۔ تہٕ علمدارن ووٚنُس، "ژٕ کیٛازِ أمِس وۄوان؟" أمِس کوٚرُس عرض، دوٚپنَس، "حضوٗر، بہٕ چھَس أمِس وۄوان اَمہِ غرضہٕ، یہِ حظ چھِ ہانٛٹھ۔ نہ دیُتُن دۄد زانٛہہ تہٕ نہ روزان وٲلوِنی۔ یہِ حظ چھِ بیٖٹھِس گاسہٕ دیار، تَوَے چھُس بہٕ أمِس یِم وۄہو کران۔" تِمو فرمووُس، دیُتُن نہ کینٛہہ، یِمو فرمووُس، نہ، یِمو کوٚر عرض، نہ حظ کینٛہہ نہٕ۔ یِمو فرمووُس، گژھ بانہٕ ہٮ۪تھ، وٕچھُس بسم اللہ کٔرِتھ۔ ییٚمہِ ساتَن ؤتھۍ یِم درٛاے، أمۍ تُل بانہٕ، أمۍ وٕچھ أمِس بسم اللہ کٔرِتھ۔ ییٚمہِ ساتَن بسم اللہ کٔرِتھ وٕچھنَس تہٕ أمۍ دیُت اورٕ دۄد۔ یہِ گٔے دۄد دِوان دِوان، 12 ؤرِیَن دیُت أمۍ أکسٕے تھَنَس پٮ۪ٹھ دۄد۔ تہٕ قیام کوٚر علمدارو أتھٕے کہِ ییٚمہِ ساتَن أمِس یہِ گٲو ہُنٛد دۄدٕ قطرٕ ٲسۍ أمِس اَنان، تناوُل ٲسۍ کران۔ صُبحن ییٚلہِ علمدار کشمیر رحمتہ اللہ درٛاے مسجد شریفس منٛز، اَتٮ۪ن آے نٮ۪ماز پٔرِتھ، نٮ۪بر کُن درٛاے، تہٕ ییٚتٮ۪ن ٲسۍ وٕنکیٚنَس قیام کٔرِتھ۔ قیام چھِ ییٚتی۔ ییٚتٮ۪ن ٲس کنہِ ہنا اکھ حظ، یہِ ٲس بڑٕ صاف شفا کٔنۍ۔ تہٕ علمدارن فرموو بابا نصرس، حضوٗر، چھُنہ اَسہِ، کیٛاہ چھِ وَنان، اَسہِ چھُ اِرادٕ کران قیام أسۍ أتھۍ کنہِ ہِنہِ پٮ۪ٹھ، ییٚتٮ۪نَس تھاوو تشریٖف، أسۍ گُزارو پنٕنۍ زندگی أتی۔ یِمو کوٚر عرض، حضوٗر، تۄہہِ چھُو پانَس تام، اگر تُہۍ حُکُم کٔرِو تہٕ تیٚلہِ کرو أسۍ اِنشاءاللہ تشریٖف تھاوو أتی۔ تہٕ یِم آے اوٚتُے، یِمو تھوٚو أتھۍ کنہِ پٮ۪ٹھ تشریٖف حظ۔ ییٚلہِ کنہِ پٮ۪ٹھ تشریٖف تھوٚو، سنگرم گنٲیی تہِ آے، یِمو بنوو اَتٮ۪ن أمِس حُجرے مُبارک۔ تَمہِ وقتہٕ بنوو حُجرے مُبارک سُہ اَمہِ قٕسمُک کہِ مطلب یُس تَمہِ ساتہٕ لحاظ مطلب لۄکٹُے اوس۔ یِم روٗدۍ أتنَس اَتھ منٛز عبادت کران، عبادت کران کران ییٚمہِ ساتہٕ گٔے، یِم گٔے 12 ؤری عبادت کران۔ جلوے رسول اکرم صلی اللہ علیہ وسلم پیوٚو یِمن أتھۍ جایہِ مُقامس پٮ۪ٹھ، یَتھ زَن تُہۍ مُشاہدٕ کران چھِو، یُس زَن تۄہہِ ییٚتٮ۪ن وٕچھِو تہٕ أسۍ وٕچھان چھِ۔ أتھۍ آو 12 ؤرین روٗد علمدار یِمن، کیٛاہ چھِ وَنان، خدمت کران۔ یُس ییٚتٮ۪ن بیٛاکھ جایہِ مُقام چھُ اَتٮ۪ن حظ، یہِ گوٚو حضرت امیر کبیر میٖر سید علی ہمدانی تِہُنٛد فرزند میٖر محمد ہمدانی سُنٛد حظ۔ میٖر محمد ہمدانی ییٚمہِ ساتَن علمدار کشمیر دار شفیع مادر ٲسۍ حظ، تَمہِ ساتَن اوٚن حضرت امیر کبیر میٖر سید علی ہمدانی، تِمو اوٚن تشریٖف کشمیٖرَس منٛز۔ تِمو کٔرۍ ترٛےٚ چکر، مگر علمدار ٲسۍ تولُد سپدیمٕتۍ کینٛہہ، مگر اَمہِ ساتہٕ ٲسۍ تِم دار شفیع مادر۔ تَمہِ پَتہٕ ییٚمہِ ساتَن تِم تشریٖف تِمو اورٕ اوٚن، تہٕ علمدار کشمیر چھِ اَتِنَس پنٛنِس بطنِ مُبارکَس پنٛنہِ والدے محترمَس، تہٕ تِمو اوٚن اَمہِ کَیمہٕ کِنۍ تشریٖف، تہٕ اَتِنَس چھِ یاربَلَس پٮ۪ٹھ کینٛہہ مستوٗرات۔ اَتٮ۪ن چھےٚ یہِ، کیٛاہ چھِ وَنان، سٔدرٕ موج تہِ۔ یِم حضرت امیر کبیر میٖر سید علی ہمدانی، یِمو اوٚن تشریٖف اَپٲری کِنۍ، تہٕ یِمو کوٚر یِمن سلام۔ حضرت امیر کبیر میٖر سید علی ہمدانیو کوٚر یِمن سلام، تہٕ یِمو کوٚر السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ یِم درٛاے۔ یِمو زَنیو کوٚر پانہٕ ؤنۍ گُفتگوٗ، دوٚپُکھ پیٖرن کٔر اَکہِ وۄنۍ کَتھ، دوٚپُن أمۍ کٔر سلام مےٚ، بیٚیہِ ووٚن أمۍ کٔر سلام مےٚ، بیٚیہِ ووٚن سلام أمۍ کٔر مےٚ۔ تٔمۍ کٔر کٲم، ییٚمہِ ساتَن یِمو پانہٕ ؤنۍ گُفتگوٗ کوٚر، یِم درٛاے۔ یِمو دوٚپ، أسۍ وَنو پیٖرَس، ژےٚ کَس کٔرٕتھ سلام؟ یِمو کوٚر پیٖرَس آلو تہٕ کوٚرُس عرض، حضوٗر، تُہۍ ؤنِو نا مےٚ، تۄہہِ کَس کٔروٕ سلام؟ دوٚپُن، اَسہِ کَس کٔر سلام؟ یِمو پرٛژھ بہٕ نام پیغام، ژےٚ کیٛاہ چھُ ناو؟ أمۍ ووٚنُس، مےٚ حظ ناو رحت۔ ژےٚ کیٛاہ چھُ ناو؟ مےٚ حظ ناو فٲض۔ ژےٚ کیٛاہ چھُ ناو؟ مےٚ حظ خٲر وغیرہ۔ وٲتۍ أمِس، یۄس زَن یہِ چھےٚ نا یہِ سٔدرٕ موج، یِمَن فرمووُکھ، تۄہہِ کیٛاہ ناو؟ یِمو کوٚر عرض، حضرت، مےٚ حظ ناو سٔدٕر۔ مےٚ چھُ ناو سٔدٕر۔ تہٕ یِمو فرموو، سٔدرَس منٛز چھِ لال وۄپدان۔ مےٚ کٔر نہٕ تۄہہِ کٲنٛسہِ سلام، مےٚ کٔر سلام پیٖرِ کاملَس۔ اَمہِ ساتہٕ اوس دار شفیع مادر علمدار کشمیر رحمتہ اللہ تعالیٰ علیہ۔ حضرت امیر کبیر میٖر سید رحمتہ اللہ تعالیٰ، تِم ییٚلہِ گٔے، تِمو کوٚر پننِس فرزندس باوتھ۔ حضرت میٖر محمد ہمدانی رحمتہ اللہ، یِمن فرمووُکھ، تُہۍ ییٚمہِ ساتہٕ کشمیر گٔژھِو، تُہۍ گٔژھِو کشمیر، تۄہہِ چھُو دوستِ خۄدا، تٔمِس سۭتۍ کٔرۍزیو مُلاقات، تٔمِس یا کٔرۍزیو بیعت، نتہٕ ہیٚزیوس بیعت۔ تَمہِ پتہٕ اوٚن تِمو تشریٖف کشمیٖرس منٛز۔ میٖر محمد ہمدانی رحمتہ اللہ علیہ، علمدار کشمیر ٲسۍ ییٚتھی تشریٖف تھٲیِتھ، تِم آے، تِم بیٖٹھۍ یہِ ہنا أمِس دوٗرے پہن رٔژھِ ہنا۔ یِمو فرمووُکھ، نزدیٖک پٔکِو، یِمو کوٚر عرض، نہ حظ، تُہۍ چھِو پرہیزگار، تُہۍ چھِو نہٕ ماز کھٮ۪وان، گاڈ کھٮ۪وان کینٛہہ، تُہۍ چھِو پرہیزگار، أسۍ چھِ تھوڑا تناوُل کران، لہذا مےٚ نوٚو اکھ رٔژھِ ہنا دوٗرے پہن۔ یِمو کوٚر أتھی اَتٮ۪نَس یہِ قیام۔ ییٚمہِ ساتہٕ اَتٮ۪ن یہِ قیام یِمو کوٚر، تہٕ یِمو کوٚر مُلاقات اَتٮ۪نَس، کینٛہہ ٹایم گُزران گوٚو، أمِس ٲس والدے محترمہ گرِ۔ میٖر محمد ہمدانیَس ٲس والدے محترمہ گرِ۔ تَمہِ پَتہٕ گوٚو واپس یہِ، أمِس اوس عمر رسیٖد بُزرگ، تہٕ سۄ سپدے رحمتِ حق۔ أمۍ کوٚر أمِس ژھونٛڈُن، مےٚ پَلہِ یَتھ کَرِ ما کانٛہہ اَتھٕ روٚٹ، مطلب، کفن دفنَس کَرنَس منٛز، اَتہِ آو نہٕ درد نظر أمِس کانٛہہ۔ اَکھ شخصا اَکھ آو اَتٮ۪نَس أمِس سادایَس منٛز۔ أمۍ سٕے ووٚنُن، دوٚپنَس، ہے، مےٚ کَرَکھ نا ییٚتٮ۪نَس اَتھٕ روٚٹ، أسۍ کَرہاو ییٚتٮ۪ن، کیٛاہ چھِ وَنان، کفن دفن۔ تِمو فرمووُس، وَن سا، مےٚ کیٛاہ دِکھ؟ تِمو دوٚپُس، یہِ ژٕ وَنَکھ تہِ دِمَے ژےٚ، بہٕ کوٚرنَس وعدٕ۔ یِمو آے تہٕ یِم پَلزے اَکھ أکِس، یِمو کوٚر کفن دفن۔ ٹایم گُزران گوٚو، أمۍ ووٚن أمِس، دوٚپنَس، اَدٕ حظ، بہٕ نیرٕ وۄنۍ، میون امانت دِیِو۔ ووٚنُکھ، فرمووُس، وۄنۍ کیٛاہ گژھی ژےٚ؟ أمِس کَرُکھ رۄپیہِ منٛگہِ، کینٛہہ منٛگہِ۔ یِمو فرموو أمِس، مےٚ دِ تہٕ حظ پنٛنِس بابہٕ صٲبُن عصا شریٖف۔ عصا شریٖف دِتۍ۔ ییٚلہِ أمۍ یہِ بوٗز، یہِ گوٚو تھوڑا سا، یعنی پریشان، مگر دوٚپُن، مےٚ چھُ وعدٕ کوٚرمُت۔ یِمو تُل تہٕ تَس عصا شریٖف۔ خٲر، بہرحال، سُہ درٛاو ہوکُن، یہِ درٛاو یوکُن، یِمو اوٚن تشریٖف علمدار سٕنٛدِ دربارَس منٛز۔ ییٚمہِ ساتہٕ یِمو تشریٖف اوٚترنَس اوٚن، تَمہِ پَتہٕ یہِ ٲسۍ بوٚے اوس، تہٕ یِم ٲسۍ واریاہ اَتٮ۪نَس فِکرِ منٛز۔ تہٕ علمدارَس فرمووُس، کیٛاہ دٔلیٖل؟ کوٚروٕ تۄہہِ والدِ محترمہ، کوٚروٕ تۄہہِ پَنُن یہِ رسم مُکمل؟ کوٚروٕ نہٕ تَتھ کفن دفن؟ ٹھیٖک، تکلیٖف ما ووت کینٛہہ؟ عرض کوٚر، نہ حظ، تکلیٖف نہ حظ ووت نہٕ کینٛہہ۔ فرمووُکھ، تۄہہِ کوٚرا کٲنٛسہِ اَتھٕ روٚٹ تَتھ منٛز، تۄہہِ پَلزیوا تَتٮ۪ن کانٛہہ؟ عرض کوٚرُس، اہن حظ، تَتہِ اَسہِ حظ کوٚر تَتٮ۪ن شخص اَکھ حظ آو، سُہ حظ پَلزیو، تٔمۍ کوٚر اَسہِ اَتھ منٛز اَتھٕ روٚٹ۔ فرمووُکھ، تُہۍ کیٛاہ چھِو دِل ملوٗل؟ تۄہہِ کیٛاہ اَتھ منٛز کیٛاہ چھُ تۄہہِ فرق آمٕژ؟ یِمو کوٚر عرض، حضوٗر، کِہیٖنۍ نہ، اَسہِ چھُ دِل ملوٗل اَمہِ غرضہٕ۔ تٔمِس حظ ووٚن، تٔمۍ ووٚن مےٚ، کیٛاہ ہٮ۪کھ ژٕ؟ تٔمِس ووٚن مےٚ، کیٛاہ ہٮ۪کھ ژٕ؟ تٔمۍ ووٚن مےٚ، کیٛاہ دِکھ؟ مےٚ دوٚپُس، یہِ ژےٚ خۄش کَری، یہِ ژٕ مےٚ وَنَکھ، تہِ دِمَے بہٕ۔ ییٚلہِ تٔمۍ کٲم سَپدٲو، تٔمۍ حظ ووٚن، مےٚ دِ مٲلۍ سُنٛد، حضرت امیر کبیر میٖر سٕنٛدِ رحمتہ اللہ عصا شریٖف۔ مےٚ حظ اوس وعدٕ کوٚرمُت، بہٕ گوس تٔمِس عصا شریٖف دِتھ۔ تہٕ مےٚ حظ چھُ تَمہِ کُے پھیران، بہٕ گوس تَتھ سُہ کَرُن بے حُرمتی۔ تَتھ گوٚژھ نہٕ کَرُن سُہ بے حُرمتی۔ تہٕ علمدارَن تُل خرقہ مُبارک تھوٚد، یِمو کوٚڑ یِہوٚے عصا شریٖف، فرمووُس، سُہ ما چھُ یہِ عصا شریٖف؟ یِمو دوٚپ، اہن حظ، بِلکُل، یہِ حظ چھُ سُے۔ فرمووُس، سُہ اوسُس بٕے، یُس تۄہہِ تَتٮ۪ن پَلزان کران اوس، اَتھٕ روٚٹ کران اوس، سُہ اوس علمدارِ کشمیر رحمتہ اللہ علیہ۔ ییٚلہِ یِمو یہِ کرامات أمِس ہٲو اَتٮ۪ن حظ، اَتھ کراماتَس دوران یہِ فرمووُس پَتہٕ یِمو، میٖر محمد حمدٲنۍ رحمتہ اللہ کوٚر عرض، حضوٗر، وۄنۍ کٔرِو تُہۍ مےٚ بیعت، تُہۍ کٔرِو مےٚ بیعت۔ علمدارو فرمووُس، ژےٚ کیٛاہ چھُ پنٕنۍ بابہٕ صٲبَن ووٚنمُت؟ تِمو چھُو تۄہہِ فرمومُت، تِمو حظ فرمومُت چھُ، یا دیٖزیوس بیعت، نتہٕ ہیٚزیوس بیعت۔ فرمووُس کہِ تِمو چھُ فرمومُت، یا دیٖزیوس بیعت، گۄڈٕ چھُ آمُت، یا دیٖزیوس بیعت۔ صحیح کَتھ۔ لہذا وۄنۍ بہٕ کَرٕ بیعت تۄہہِ نِش حٲصِل، کیٛازِ تُہۍ چھِو حضرت امیر کبیر میٖر سید رحمتہ ہٕنٛدۍ فرزندٕ، وۄنۍ بٕے کَرٕ بیعت تۄہہِ نِش تہٕ تُہۍ کٔرِو مےٚ بابت۔ تہٕ اَتہِ پٮ۪ٹھ سَپُد پَتہٕ یِہٕنٛز بیعت یِمَن، تہٕ روٗدۍ پَتہٕ یِم أتھۍ دورانَس، سفرِ دوران۔ تہٕ ٲس پَتہٕ قیام کٔر تٔمِس ییٚتھی یَتھ جایہِ مُقامَس پٮ۪ٹھ کَران، کیٛاہ چھِ وَنان حظ، قیام۔ تہٕ ییٚتہِ پٮ۪ٹھ چھِ پَتہٕ نیران دوٗر دراز علاقَن، مطلب، مُلاقات کَرنہِ، مطلب، اَتھ ایریاہَس منٛز پھیرنہِ تھورنہِ یا کُنہِ کُنہِ جایہِ گژھنہِ، ٲسۍ ییٚتہِ پٮ۪ٹھ نیران۔ تہٕ 12 ؤرِیَن کوٚر یِمو ییٚتٮ۪ن یَتھ قیام۔ قیام۔ تہٕ 12 ؤرِیَن ییٚمہِ ساتہٕ نہٕ قیام کوٚر، 12 وُہٕرۍ گوٚو یِمن ییٚتٮ۪ن پیٚیہِ ضروٗرت یِمن، کیٛاہ چھِ وَنان حظ، اَکہِ دۄہ یُس یہِ سنگرم گنٕے چھُ، سنگرم گنٕے چھُ، أمِس ٲس لٔڑکی گرِ تہٕ أمِس اوس خانٛدارِنۍ تہِ، یِمن پیوٚو ضروٗرت، أسۍ گژھو کُن سالس، یِمن اوس أکِس جایہِ سالس گژھُن۔ سالس گژھنس دوران کوٚر یِمو، یِم درٛاے، مگر یِمن ٲس گرِ لٔڑکی اکھ۔ أمِس لٔڑکی ووٚن، دوٚپُس، "گوٚبریا، یُس یہِ پیٖرس أسۍ دۄدٕ قطرٕ نِوان چھِ، أمِس نِزِ پننِس ٹایمس پٮ۪ٹھ دۄدٕ قطرٕ ژٕ۔" لٔڑکی کٔر کٲم، تٔمۍ دوٚپ، "بہٕ ژھٕنہٕ کٲمٕے نکھٕ وٲلِتھ۔" تٔمۍ نیوٗ ٹایمہٕ ڈٔلِتھ یِمن۔ ییٚمہِ ساتہٕ دۄدٕ قطرٕ یِمن ٹایمہٕ ڈٔلِتھ اوٚنُن تہٕ یِمن کوٚرُن پیش، مگر یِم وٲتۍ اَتھ حُجرِ مُبارکس نٮ۪بر کُن۔ اَتہِ اوس یہِ گُفتگوٗ چلان۔ اَمہِ دِژ ترٛۄیہِ کِنۍ نظر، اَتہِ اوس نوٗرٲنی شخص، اَتہِ اوس نوٗر چمکان۔ تہٕ أمۍ مُژروو دروازٕ۔ ییٚلہِ أمۍ دروازٕ مُژروو تہٕ اَتہِ یِم نوٗرٲنی شخص، تِم ژٔلۍ جانور لٲگِتھ داریو کِنۍ۔ تِم ژٔلۍ جانور لٲگِتھ داریو کِنۍ۔ أمۍ کوٚر دۄدٕ قطرٕ پیش، علمدارن فرمووُس، "گوٚبریا، ژےٚ کیٛازِ اوٚنُتھ غٲرِ ٹایمہٕ یہِ دۄدٕ قطرٕ؟ وۄنۍ یہِ ژےٚ ییٚتہِ وٕچھُتھ، یہِ ؤنۍ زِ نہٕ کٲنٛسہِ۔ اگر ژٕ یہِ کٲنٛسہِ وَنَکھ، ژٕ مَرَکھ۔" ییٚمہِ ساتہٕ أمۍ یہِ منظر وٕچھ، تَمہِ پَتہٕ درٛاے یِم۔ یہِ درٛاے گَرٕ کُن تہٕ ییٚمہِ ساتہٕ أمِس مول موج آو، أمۍ ووٚن یِمَن، أمۍ ووٚن یِمَن کہِ مطلب، یِتھ کٔنۍ وٕچھ مےٚ تہِ، أمِس روٗد نہٕ تاب کِہیٖنۍ۔ ییٚلہِ أمۍ یِمَن ووٚن تہٕ یہِ پیٚیہِ تہٕ مۄیہِ۔ اَتہِ ووت بَڑٕ رول بانٛگے ووٚتھ اَتہِ۔ پنٛنہِ خاندارنہِ دوٚپُن، "ہے، یہِ کوٚر مےٚ پیٖرَن یہِ کار۔ مےٚ نے پیٖرَس گۄڈَے گَرٕ ژاو نہٕ اَژنہٕ، مگر یہِ کوٚر مےٚ سنگرم گنیَن اَتھ مُقامَس پٮ۪ٹھ واتنَس۔ وٕنکٮ۪ن مےٚ اوس اولاد اَکھ، یہِ تہِ نیوٗم اللہ تعالیٰ ہَن أہٕنٛدی ذٔریعہٕ۔ اَتھ گوٚو 12 وُہُر، یِتھ کٔنۍ گٔیَم دٔلیٖل۔" تہٕ بہرحال، سنگرم گنڈِس دَپیوس، یہِ ہسا چھُ دراصل بُنیٲدی اللہ تعالیٰ سُنٛد منشہٕ آسان۔ یہِ چھُ خۄداے سُنٛد منشہٕ، پرواے چھُنہٕ کینٛہہ۔ تہٕ مگر اَمہِ مون نہٕ کینٛہہ، یِمو کوٚر بَڑٕ اَتہِ نَس زیادتی۔ تہٕ تَمہِ پَتہٕ علمدارَس سوٗزُکھ نہٕ دۄدٕ قطرہ کِہیٖنۍ۔ علمدارَن سوٗز اور یِمَن نفر، دوٚپُن، "مےٚ دِتو دۄدٕ قطرہ نہ۔" أمۍ دوٚپُس تٔمِس، "تٔمِس چون گٲو۔" ییٚلہِ أمۍ ووٚن تٔمِس چون گٲو، تہٕ مسلہٕ گوٚو حل۔ بیٚیہِ لَٹہِ سوٗزنَس، دوٚپنَس، "تٔمِس حظ، کیٛاہ چھِ وَنان، کھیوٚو دۄد برٛٲرۍ۔" تہٕ اچھا، دوٚپنَس، اچھا، بیٚیہِ لَٹہِ سوٗز، دوٚپنَس، "سر، تٔمِس ہا اوس پوٚژھ۔" اَسہِ آو پوٚژھ۔ علمدارَن دوٚپ، بابنَس ہسا دوٚپنَس، نہ، دوٚپنَس، یہِ ہسا چھُ یژھان ووٚژھ پوٚژھ تہٕ برٛور، یہِ سَمیو تہٕ لہذا کٔرِتھ اَتھ نفسَس یِوان وۄنۍ تورُو۔ یہِ ہا سَمیو ووٚژھ تہٕ پوٚژھ برٛورُو، ووٚژھ تہٕ پوٚژھ تہٕ برٛورُو، پانَس دِژ ربطَس تورُو۔ تہٕ أسۍ ہسا وۄنۍ تُلو، اَسہِ آیے یوٚتُے، وۄنۍ گژھو کوٚت؟ یِمو دوٚپ، أسۍ نیرو وۄنۍ ییٚتٮ۪س، نیرو تشریٖف واپس۔ سنگرم گنٕے اوس نہٕ گرِ کینٛہہ۔ یِم چھِ پکان پکان، ییٚمہِ ساتہٕ یِم چھِ تھوڑا تھوڑا ٹھٔہرۍ ٹھٔہرۍ پکان، سردی ٲس، یِم وٲتۍ اَتھ جایہِ مُقامَس پٮ۪ٹھ، ییٚتٮ۪ن یہِ بوٗنۍ چھےٚ، تۄہہِ وٕچھِو بوٗنۍ، اَتھ جایہِ مُقامَس پٮ۪ٹھ، اَتٮ۪ن زٔج وۄنۍ نار رَژھِ ناگ۔ ییٚمہِ اَتھ نار رَژھِ ناگ زٔج، اَمہِ برونٛٹھ چھِ کران یِم کٲم، اَمہِ برونٛٹھ چھِ کران یِم کٲم، ییٚلہِ أمِس اَتٮ۪ن زیادتی کٔر، دوٚپنَس، مےٚ آسان اَمہِ گٲو، بہٕ ژھاوٕ تٔمِس 12 ؤرِیَن۔ مےٚ آسہِ ہے دۄد تہٕ گٮ۪و، یہِ گٮ۪و تہٕ تھٔنۍ خبر کۭتِس کُنمُت۔ علمدارن فرموو بابا نصر صٲبس، أمِس ژاو سا یِنہٕ سارے بانہٕ ٹھانڈ یَلہٕ۔ گانَس کُن کر ژٕ آلو، گانَس کُن کٔرِو تُہۍ آلو۔ ییٚلہِ یِم آلو کوٚر، اورٕ حظ درٛاے یَکے بعد یَکے 12 چاروٲے۔ 12 چاروٲے درٛاے تہٕ ہُمن بانن آو گٮ۪و تہٕ تھٔنۍ بَرنہٕ۔ تہٕ تُلُکھ تشریٖف تہٕ واتنووُکھ اوٚتَن، ییٚتٮ۪ن یہِ بوٗنۍ چھِ وٕنکیٚنَس مدغم کرنہٕ آمٕژ۔ آ، یہِ اَتٮ۪ن بوٗنۍ چھِ۔ زٲج وۄنۍ نار رَژھِ ناگ۔ صحیح کَتھ۔ ییٚلہِ وۄنۍ نار رَژھِ ناگ اَکھ نہٕ زٲج، اَتھ نار رَژھِ دوران دِژ یِم درٛوٚکڑِ ہَنہِ اَکھ تہٕ اَتھ دوٚپُکھ ترٛوٗنٛکھ ترٛوٗنٛکھ، یہِ گٔے اَڑدٔز، یہِ ٲس بونیو۔ اچھا، بونیو۔ اَتہِ، آ، نار سا بٔرِکھ کانٛگرِ تہٕ یہِ درٛوٚکڑِ ہَڑ تُجُکھ، یہِ رُوُکھ تیہرِ کِنۍ۔ یہِ رُوُکھ تیہرِ کِنۍ۔ تیہرِ کِنۍ۔ تیہرِ کِنۍ ساتہٕ اَتھ دیُت اللہ تعالیٰ سبزار۔ یہِ آیہِ، یہِ بنے بٔڑ بوٗنۍ۔ یہِ بنے بٔڑ بوٗنۍ۔ بٔڑ بوٗنۍ۔ تہٕ یہِ چھُ وٕنکیٚنَس اَتٮ۪ن، اَتھ چھِ وَنان أسۍ پِرٕ بوٗنۍ۔ پِرٕ بوٗنۍ۔ ہُتھ پٮ۪ٹھ یِم نٮ۪ماز دِگر یَتھ پٮ۪ٹھ یِوان پوٚر، تَتھ چھِ وَنان پِرٕ کٔنۍ۔ یَتھ چھِ وَنان پِرٕ بوٗنۍ۔ آرڈَس تہٕ یِم اَتٮ۪نَس، اَتٮ۪ن اوس کَنہِ ہن اَکھ ییٚکیٛاہ، یَتھ پٮ۪ٹھ چھِ یِہِنٛدۍ پایہِ مُبارک حظ۔ اَتھ پٮ۪ٹھ تَمہِ آرڈَس۔ اَتٮ۪ن آسہٕ گاڈٕ، تِمو تُل نہٕ تَرنہٕ کِہیٖنۍ۔ یِم کھٔتۍ اَتھ پایہِ، اَتھ پٮ۪ٹھ پایہِ مُبارک تہٕ کھٔتۍ۔ تٔرۍ اَتھ آرَس، دوٚپُکھ، یَتھ آرَس پھیوٗرُس دامن دامن، یَتھ پروردگار، یَتھ گژھن آر دۄن کرٛوہَن گاڈٕ کامٕنۍ۔ اَتھ چھُنہٕ دۄن کرٛوہَن منٛز گُرُن تہِ آسان حظ۔ کِہیٖنۍ نہٕ۔ کِہیٖنۍ بِلکُل۔ تَمہِ پَتہٕ تٔرۍ آرَس، یہِ گٔے کَنہِ ہُنٛد تبرُک، یَتھ منٛز یہِ پایہِ مُبارک زٕ چھِ، ڈۄڈ زٕ آنٛچہِ سَنیمٕتۍ، یہِ چھُ پایہِ مُبارک یِہُنٛد اَتہِ نَس اَکھ تبرُک اَتھ اَسہِ۔ یہِ گوٚو اَکھ زِیارت۔ بیٛاکھ زِیارت چھِ ییٚتہِ، یُس چھِ حظ یہِ اَتھ منٛز چھانہِ کٔنۍ حظ۔ اَتھ منٛز چھُ 12 ؤرِیَن کھیٚمٕژ ہَنٛد دٔگِتھ حظ۔ تہٕ یہِ چھُ اَتہِ نَس بیٛاکھ تبرُک اَکھ۔ بیٚیہِ چھُ اَسہِ یوٗت ییٚتہِ آسہِ شریٖف حظ، یُس یِمَن عطا آو کرنہٕ، یُس یِمَن حضرت امیر کبیر میٖر صٲب۔ یہِ چھُ بیٛاکھ آسہِ شریٖف حظ یِمَن۔ یہِ چھُ یِمَن واریاہ تبرُکات حظ ییٚتہِ۔ بیٛاکھ گٔے یہِ بونہِ ہِنٛد۔ اَتھ اگر کٲنٛسہِ کھوژُن چھُ آسان، اَتھ چھِ دٮ۪درَس تُلان، سُہ چھُ زالان، تٔمِس چھُ گژھان تِم تکلیٖف گژھان دوٗر۔ ہُہ گٔے پِرٕ کٔنۍ، یہِ گوٚو اَتٮ۪ن آسان پِرٕ کٔنۍ، گٔے بیٛاکھ تبرُکات۔ یِم کینٛہہ تبرُکات چھِ تِم درٛے گامَس منٛز۔ تہٕ درٛے گام پٮ۪ٹھ ییٚمہِ ساتہٕ یِم آرٕ تٔرۍ تہٕ سنگرم گنے آو۔ سنگرم گنے آو تہٕ تِکیٛازِ علمدارن چھُ پنُن قرب، یِمو چھُ پنُن قرب ویژھنومُت۔ ییٚمِس اکھ لڑکی آیہِ أمِس، تہٕ یِمو فرمووُس، "اَسہِ گٔژھ تریشہِ دامن۔" تریشہِ دامن۔ اَمہِ لڑکی دوٚپنَس، "نہ حظ، تریش نہٕ، بہٕ دِمو تۄہہِ دۄد۔" یہِ گٔے، اَمہِ اوٚن ووٚژھ تہٕ بیٚیہِ گاو۔ اَمہِ وُچھ أمِس گٲو تہٕ ؤژھِس، گاو تہٕ أمۍ اوٚن گاو تہٕ ووٚژھ اوٚنُن، گاو ترٛٲوٕن ووٚژھ، اَمہِ وُچھ گٲو، دِژنَس دۄد اَنان چَنہٕ خٲطرٕ۔ ییٚلہِ دۄد اَنان چَنہٕ خٲطرٕ دِژنَس، علمدارَن فرمونَس۔ یِمو فرمووُس، "دۄدا چوتھس روگوم تازو، دۄدا چوتھس روگوم تازو، ژھٲرِتھ اوٚنتَن گاو تہٕ ووٚژھ۔ کٲلۍ ییٚلہِ حضرت آسہِ مہرازو"، حضرت حضور صلی اللہ علیہ وسلم، "کٲلۍ ییٚلہِ حضرت آسہِ مہرازو، بہٕ آسہٕ وازو، ژٕ ییٖزٮ۪و پوٚژھ۔" یہِ ووٚن اَتہِ یِمَن، اَتہِ ٲس ڈٮ۪کہٕ بٔڑ لٔڑکی حظ۔ اچھا، اَتہِ پٮ۪ٹھ تٔرۍ آرس۔ ییٚلہِ آرس تٔرۍ، آرس تٔرِتھ آو سنگرم گنے۔ سنگرم گنے گوٚو سٮ۪ٹھاہ تَگہِ أمِس پیٖرن حظ تہٕ تُہۍ مہٕ نیٖرِو اور کِہیٖنۍ۔ کینٛہہ، تُہۍ بِہِو ییٚتہِ۔ یِمو کوٚر نہٕ، یِمو مونُس نہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ جَسہٕ کھٔژ کوٚر نہٕ، یِمو فرمووُس سنگرم گنیا، ووٚن مےٚ سنگرم ڈارس، یانۍ تَر آرس تانۍ گوٚژھ چون۔ یِمو ووٚن نہٕ، مےٚ چھُ یہِ وعدٕ کوٚرمُت، فرمونس۔ تہٕ یِمو کوٚر عرض حضور، تیٚلہِ وَن تہٕ بہٕ کَتہِ ژھارو تُہۍ، بہٕ کَتہِ اَنو لَبو تُہۍ؟ یِمو فرموو، ژےٚ چھُنہٕ کُنہِ جایہِ یُن، بہٕ آسو تۄہہِ آسان ییٚتہِ، بہٕ آسو تۄہہِ آسان ییٚتی۔ ییٚتہِ۔ تَوَے چھُ علمدارِ کشمیر رحمتہ اللہ تعالیٰ علیہ، ییٚمہِ ساتہٕ تِم رُپن وٲتۍ، رُپن رٔٹۍ 7 ؤرین، تَتہِ کوٚر تِمو، کیٛاہ چھِ وَنان حض، نقل۔ توبوٗد شریف گوٚو ؤڑِتھ۔ تور آیہِ تمام علاقہٕ، یِم ییٚتہِ تشریف علمدارو تھوٚومُت اوس، تمام گامَن ہٕنٛدۍ لوٗکھ آیہِ، تمامَن باسیٛو توبوٗد چھُ واتان۔ تِمو کوٚر غلبگی، یِمو ووٚن أسی نتہٕ أسی، یِمو ووٚن أسی نتہٕ أسی۔ توبوٗد گوٚو ؤڑِتھ۔ سارنٕے باسیٛو، یہِ آو سونُے نتہٕ سونُے کُن۔ سٲری درٛاے تسلی بخش۔ تہٕ علمدار چھُ ییٚتٮ۪ن، تٔمِس کُنہِ تہِ جایہِ ناد لایو، علمدار چھُ حیات۔ ییٚتی۔ یہِ چھُ علمدار سُنٛد قۄرب، یہِ چھُ علمدار سُنٛد کرامات۔ علمدار چھُ ہر جایہِ اِنسانَس سۭتۍ حض۔ یُس أسۍ ییٚتہِ عُرُس چھِ مناوان، اہن۔ یہِ کر چھِ أسۍ مناوان یہِ؟ یُس ییٚتہِ چھُ آسان حض نومبر حض، سُہ چھُ، تَتھ چھِ وَنان 26 پوہ حض۔ 26 پوہ۔ تہٕ سون چھُ آسان 26ہِم۔ اچھا۔ آ۔ انگریزی کیٛاہ چھُ؟ 25مہِ دۄہ کال۔ تَمہِ ساتہٕ کیٛاہ انگریزی کیٛاہ آسہِ تَتہِ والُن، مطلب 26 پوہ، 26 پوہ۔ سون چھُ آسان تَمہِ ساتہٕ 25ہِم۔ تہٕ 25ہِم چھُ آسان، 25مہِ دۄہ کال چھُ آسان شب حض۔ 25مہِ؟ 25مہِ دۄہ کال چھُ آسان۔ 25مہِ دۄہ سون، یعنی 25 پوہ۔ تہٕ سُہ چھُ آسان سون 26۔ رٮ۪تن چھُ آسان سون 26۔ 26۔ یِہوٚے چھُ آسان اَتٮ۪نَس، کیٛاہ چھِ وَنان حض، کیٛاہ چھِ وَنان، شب اَتھ کالچَن بٲگۍ، صُبحن چھُ آسان وۄرُس تہٕ یِوان چھِ تہِ زیارت شریٖفَن نِشاندِہی کرنَس۔ ٹھیٖک حض۔ تہٕ تَمہِ دۄہ أمۍ سٕنٛدۍ تبرُکات تہِ ہاوان۔ تبرُکات ہاوان، بِلکُل حض۔ ٹھیٖک حض۔ تبرُکات ہاوان، آسہٕ شریٖف یِوان ہاونہٕ، سُہ چھُ آسان محفوٗظ حض۔ یہِ کُس چھُ ہاوان تَمہِ دۄہ تبرُکات؟ تَمہِ ساتہٕ أسی زیارت ہاوان، سۄ چھِ ٹھیٖک، اَسی تُہی ہاوان۔ اہن حض، ٹھیٖک حض۔ یہِ چھُ کیٛازِ علمدار کشمیر رحمتہ اللہ علیہ، یُس زَن خدمت گُزار اوس یہِ حض، سنگرم گنے، تہٕ تٔمِس فرموو علمدارن، وۄنۍ چھِ اَتہِ لٔڑکی بیٛاکھ، أمِس أنۍ زِ گرِ پٮ۪ٹھ سُہ فلٲنۍ شخص، ییٚمہِ ییٚمہِ طریٖقہٕ ٹھیٖک۔ کال یی، سُہ روٗزیون گرِ۔ تٔمِس اوس ناو، کیٛاہ چھِ وَنان، ظریف بیگ حض۔ ظریف بیگ حض۔ ظریف بیگ اوس تٔمِس ناو۔ تہٕ تَتہِ سُے روٚٹ یِمو، تَمے سلسلس منٛز آیہِ بیگ ضروٗرت ییٚتہِ۔ تہٕ اَسہِ چھُ ناو غلام قٲدر بیگ۔ تۄہہِ چھُو تَمے سلسلہٕ؟ أسۍ چھِ تَہَنٛدِس ضروٗرتس منٛز حض۔ پکان چھِ، پکناوان تُہی یہِ۔ پکان، آ، پکناوان یہِ سلسلہٕ حض۔ ٹھیٖک حض۔ تہٕ لوٗکھ کۭتیٛاہ اَمہِ دۄہ یِوان ییٚتہِ؟ کیٛاہ حض؟ اَمہِ دۄہ کۭتیٛاہ لوٗکھ یِوان؟ لوٗکھ حض ییٚتہِ چھِ آسان ماہِ شام چھُنہ؟ ماہِ شامَس منٛز چھِ آسان ییٚتہِ ساسہٕ بٔدۍ لوٗکھ حض۔ تِم، ییٚمہِ ساتہٕ نۄم عیٖد گاہ، یہِ چھُ سورُے آسان بٔرِتھ۔ ٲخٕر جُمعہ چھُ آسان، ٲخٕر جُمعہ منٛز چھُ آسان لَتھ ترٛاونَس واتھ حض ییٚتہِ کینٛہہ۔ ٹھیٖک حض۔ تمام سٲری ہیٚرِ بۄن چھُ آسان تمام بٔرِتھ حض ییٚتہِ۔ ٹھیٖک حض۔ یہِ چھُ آسان برٛٮ۪سوار چھِ ییٚتہِ گژھان شب؟ برٛٮ۪سوار چھُ، برٛٮ۪سوار، شب برٛٮ۪سوار، شب ژٔنٛدٕروار ختم۔ ٹھیٖک، ختمات چھِ گژھان۔ بِلکُل، ییٚتہِ چھِ آز زائرین یِوان، ییٚتہِ چھِ ٹھیٖک حض۔ یِوان یور۔ یہِ چھِ ییٚکیٛاہ وٕنکیٚن ییٚتٮ۪ن حض کَمہِ کَمہِ طریٖقہٕ چھِ وٕنکیٚنَس یور چھِ یِوان۔ ٲخرس پٮ۪ٹھ ؤنۍ تو شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ سُنٛد کانٛہہ کلامہ، کانٛہہ شعر۔ کانٛہہ شعر۔ اہن حض۔ یُس تۄہہِ یاد آسہِ۔ بِلکُل، بِلکُل۔ علمدارو فرموو، ییٚمہِ ساتہٕ یِمو فرموو، یِمن اوس دۄہے خوفِ خدا حض۔ ٹھیٖک حض۔ یِمن اوس دۄہے خوفِ خدا۔ یِم ٲسۍ پھاوان، ییٚمہِ ساتہٕ مرنُک ٹایم اِنسانس واتہِ، دَپان، اول رٲژ لحد ہاونس، اول رٲژ لحد ہاونس تہٕ، اول رٲژ لحد ہاونس تہٕ، دپنس دُنیہٕچ بستی تراو، دپنس دُنیہٕچ بستی۔ دپنس دُنیہٕچ بستی تراو۔ اچھا، توبہٕ توبہٕ کران جواب دیاونس تہٕ، توبہٕ توبہٕ کران جواب دیاونس تہٕ، یُس کرِ گوٚنگُل سُے کرِ کراو۔ سُے کرِ کراو۔ مگر فرموو قل هو اللہ، قل هو اللہ احد التحیات۔ پالکھے تی چھُ قرآنس یاتو۔ نتہٕ ابلیسن پریاو کوتو، لوگُس پتنہٕ ساو تہٕ مولن درٛوتو۔ یہِ فرموو علمدارِ کشمیر علمدارِ رحمتہ کشمیر۔ اللہ تعالیٰ علیہ۔ ییٚمہِ ساتہٕ یِمو پوٚر ہمیشہِ، دوٚپُن، نصر بابہٕ زُو چھُے ژونٛگ زن تارس۔ نصر بابہٕ زُو چھُے ژونٛگ زن تارس۔ نصر بابہٕ زُو چھُے پٮ۪نجہِ پوٚژھُے۔ نصر بابہٕ پژھ کٔرِتھ زُو مکارس۔ یارس دیٖزٮ۪م اَنٛد بازارس وَنی۔ یہِ چھُ علمدارن مطلب۔ تہٕ ٲخرس پٮ۪ٹھ کٔرِو اَسہِ خٲطرٕ نصیحت، بیٚیہِ سانٮ۪ن بوزن والٮ۪ن خٲطرٕ۔ چھُ علمدار سُہ، ییٚمہِ ساتہٕ علمدارِ کشمیر رحمتہ اللہ تعالیٰ علیہ، یِمو چھُ سانہِ خٲطرٕ تھوٚومُت حض وٮ۪ژھنٲیِتھ، یعنی قرآنِ مجیدٕکۍ آیاتِ کریمہ، یِم زن چھُ، کیٛازِ اللہ تعالیٰ فرماوان، یسبح للہ ما فی السماوات و ما فی الارض۔ علمدار فرماوان، یِم فرماوان، ناو چھُس، صاحب چھُ کُنُے، صاحب چھُ کُنُے، ناو چھُس لچھا، ذِکرِ روٚس کانٛہہ کچھا نوٚو، عمر مالہِ زان تہٕ اَکُے پچھا، رِزقہِ روٚس کانٛہہ مچھا نوٚو۔ یہِ گوٚو، یُسبح للہ ما فی السماوات ما فی الارض۔ یِہوٚے گوٚو دراصل بُنیٲدی خوفِ خدا تھاوُن دِلس منٛز تہٕ اللہ تعالیٰ ہس محبت، محبت رسول خدا صلی اللہ علیہ وسلم، بزرگان اولیاء کرامن محبت تھاوُن، یِہنٛدِ نقشِ قدمس پٮ۪ٹھ پکُن۔ یہِ چھُ سون لائحہ عمل تہٕ یہِ چھُ سون راہِ راست۔ أتھۍ منٛز لبو أسۍ نجات، أتھۍ منٛز لبو أسۍ کامیٲبی۔ کیٛازِ علمدارن فرموو، نثرٕ باب وَلہٕ بوز گور سٕنٛدۍ وژن۔ نثرٕ باب وَلہٕ بوز گور سٕنٛدۍ وژن۔ سورٕ سٕنٛزِ وۄڑِ آسہِ مور سُنٛد تاج۔ سورٕ سٕنٛزِ وۄڑِ آسہِ مور سُنٛد تاج۔ لُکھ پتہٕ پکہٕ پکن دُنیا ژورن۔ مسجدن مقبرن لاگن باج۔ مسجدن مقبرن لاگن باج۔ یہِ چھُ علمدارن فرموو تمہِ ساتن، ییٚمہِ ساتن تٔمۍ یہِ وٕنکیٚنُک وقت چھُنہ یہِ، یہِ چھُ وٕنکیٚنُک وقت دراصل بُنیٲدی۔ نثرٕ باب وَلہٕ بوز گور سٕنٛدۍ وژن، سور سٕنٛدۍ وۄڑِ آسہِ مور سُنٛد تاج۔ لُکھ پتہٕ پکن دُنیا ژورن، مسجدن مقبرن لاگن باج۔ ماجہِ کورِ نیرن اتھٕ واس کٔرِتھ، دۄہ دِن ونان گالن سۭتۍ۔ ماجہِ نیرن اتھٕ واس کٔرِتھ، دۄہ دِن ونان گالن سۭتۍ۔ تیٚلہِ ما آسن تمہِ کِس ژیرن، تیٚلہِ ما آسن تمہِ کِس ٹانٛگہٕ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ۔ یہِ چھُ علمدارن فرموومُت۔ لہذا أسۍ منٛگو اللہ تعالیٰ ہس، دعا کرو۔ پروردگارا، ژٕ کر سانہِ خٲطرٕ تی سانہِ خٲطرٕ جان گژھِ۔ سانہِ خٲطرٕ تی کر جان گژھِ پروردگارا۔ سون دیٖن تہِ کر جان، سون دُنیا تہِ کر جان، سون عقبہ تہِ کر، اَسہِ کر ییٚتہِ تہِ پردٕ، اَسہِ کر وَتہِ تہِ پردٕ، اَسہِ کر دیٖن دُنیا یٲری، اَسہِ کر دۄن عالمن یٲری۔ اَسہِ کر سٲنِس نارس کر گُلزار، سٲنِس کر دۄشوٕنی عالمن یٲری۔ پروردگارا، سٲنۍ قدم پکناو بر اسلام، سٲنۍ قدم پکناو بر اسلام۔ اَسہِ ہاو اسلامُک بہار، اَسہِ ہاو دیٖنُک بہار، اَسہِ ہاو ایٖمانُک بہار، اَسہِ ہاو اولادُک بہار، اَسہِ ہاو اولادُک بہار، اَسہِ ہاو زندگی ہُنٛد بہار، اَسہِ ہاو زندگی ہُنٛد بہار، اَسہِ ہاو ایٖمانُک بہار، اَسہِ ہاو ایٖمانُک بہار۔ پروردگار، اَسہِ کر دۄن عالمن یٲری، اَسہِ کر پنٕنۍ دستگیٖری، اَسہِ کر پنٕنۍ دستگیٖری۔ عالمِ اسلامس کر یٲری، عالمِ اسلامس کر یٲری، تمام مسلمانن کر یٲری، تمام مسلمان یِمو سوال دعا کوٚرُن آز تام، تِمن تِمن کر یٲری۔ سٲنۍ خانہٕ کر آباد، سون دیٖن کر آباد، سون دُنیا کر آباد، سون اہل عیال کرُن آباد، سانٮ۪ن گۄنہن کر عفو، سانٮ۪ن سختین کر ساتھ آسان، سانٮ۪ن مُشکلن ساتھ آسان۔ آز سٲنِس نارس گُلزار، آز سٲنِس نارس گُلزار، آز کر دۄن عالمن یٲری۔ پروردگارا، پنٕنۍ خوشی کر اَسہِ عطا، پنٕنۍ خوشنودی کر عطا، سٲنۍ قدم پناہ بر اسلام۔ یا اللہ پروردگار، پنُن محبت کر عطا، محبت رسول خداے کر عطا۔ پروردگار، اَسہِ دۄشوٕنی عالمن یٲری۔ یا اللہ، پوشوٕنۍ یٲری کر، سۄ یٲری کر یۄس نہٕ ذاتِ شوٗر سورِ۔ ییٚتہِ تہِ کر یٲری، وَتہِ تہِ کر یٲری۔ سون دعا تھاو قبوٗل، سون دعا تھاو قبوٗل۔ دُنیاہَس پٮ۪ٹھ تھاو خۄش سان خۄش گُزران۔ ییٚلہِ نِکھ تیٚلہِ نِکھ با ایمان۔ کوٚتُو لاگان تھاو وِرد زمان ہیوٚے کلمہ شریف، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ۔ آسے برس تل برمژر تام، آگاہ آسے برس تل، آسے برس تل واے برمژر تام۔ آگ میانیا چھی لقب نام سخی۔ لگیا دک زد چوس، لگیا دک زد چوس، واے تھپ مے کرتم۔ لگیا دک زد چوس، واے تھپ مے کرتم، تھپ مے کرتم، چھی لقب نام سخی۔ لگیا دک زد چوس، لگیا دک زد چوس، واے تھپ مے کرتم، تھپ مے کرتم، تھپ مے کرتم، چھی لقب نام سخی، چھی لقب نام سخی۔ آگ میانیو کوٚت گژھے بہٕ، آگ میانیو کوٚت گژھے بہٕ، بیاکھ درگاہ سخی۔ آسے برستل واے پر مژر تام۔ اکھ بیٚنہِ شیخ نور الدین ولیا۔ آسے برستل پر مژر تام۔ چی لقب نام سخی، چی لقب نام۔ لگیا دک زد چھُس، واے تھپ کرتم۔ لگیا دک زد چھُس، تھپ کرتم۔ چی لقب نام سخی، چی لقب نام۔ حال سٲنی چھی ژےٚ معلوم لگیا۔ حال سٲنی چھی ژےٚ معلوم، لگیا تال گوم علی پے قدس۔ لگیا حال سٲنی چھی ژےٚ معلوم، تال گوم علی پے قدس۔ لال چشمن ہندِ وندے بٕے، لال چشمن ہندِ وندے بٕے۔ چی لقب نام سخی، چی لقب نام سخی۔ أسۍ چھی سٲیِل آر ییٚتنے اکھ میانہِ، أسۍ چھی سٲیِل آر ییٚتنے، زار پننی باوکس۔ کر روا سٲری حاجت، کر روا سٲری حاجت۔ چی لقب نام سخی، چی لقب نام سخی۔ آسے برستل واے پر مژر تام، آسے برستل بر مژر تام۔ چی لقب نام سخی، چی لقب نام۔ لگیا دک زد چھُس، واے تھپ کرتم۔ لگیا دک زد چھُس، تھپ کرتم۔ چی لقب نام سخی، چی لقب نام۔ کر نظر اکھ دم ژلم شر اکھ میانیا۔ کر نظر اکھ دم ژلم شر۔ چی لقب نام سخی، چی لقب نام سخی۔ آسے برستل بر مژر تام، آسے برستل واے بر مژر تام۔ چی لقب نام سخی، چی لقب نام۔ لگیا دک زد چھُس، تھپ کرتم۔ لگیا دک زد چھُس، تھپ کرتم۔ لگیا دک زد چھُس، تھپ کرتم۔ چی لقب نام سخی، چی لقب نام سخی، چی لقب نام سخی۔